سا، مگر اکھ چیٖز نا آوٕے مےٚ سمجھی۔ کیٛاہ آو؟ ژٕ ترٛاو وٕچھ، اِنسٹاہَس پٮ۪ٹھ وٕچھ ژٕ اکاؤنٹ۔ ہاں۔ مہندی بائی مہوِش۔ ہاں۔ یہِ ہاو کیٛاہ چھِ اَتھ وَنان، آرٹ ؤرٕک بائی عابِش۔ ہاں۔ یا پینٹِنٛگ بائی کۄستان۔ ہاں۔ اہن، أسۍ لٔڑکہٕ ہٮ۪کو نا تھٲیِتھ دٔسِل کٲم بائی ارشد، چھانہٕ کٲم بائی مقبول۔ ہٮ۪کو۔ لٲر ژوٗر بائی اخلاص۔ ہٮ۪کو نہٕ تھٲیِتھ۔ أسۍ کیٛازِ چھِنہٕ تھاوان؟ بہٕ تھاوَے آز۔ کیٛاہ ہاو؟ بستر بناوان بائی عمر۔ ہا؟ ہاے لڑکِیو، کُس دُکھ چھُو تُہۍ؟ دُکھ چھُ اَسہِ لڑکن۔ تُہۍ وٕچھِو، اگر کلس تہِ چھُنہ آسان دود، گرِکٮ۪ن چھِنہٕ ہٮ۪کان ؤنتھٕے۔ اَسہِ چھِ پَیی، اگر أسۍ گرِکٮ۪ن ووٚن، تِم دَپن، ییٚلہِ دۄہس ٲسِو فونس سۭتی، اَدٕ کیٛاہ گژھِوٕ؟ ہیلو دوستو، آز وَنو تۄہہِ بہٕ پننٮ۪ن دوستن ہٕنٛز اکھ کہٲنی اکھ۔ ییٚلہِ تہِ مےٚ پنٕنۍ دوس چھِنہ وَنان، ہے، اکھ دۄہ واتہِ، ییٚلہِ مےٚ گاڑِ آسن پننہِ، ییٚلہِ مےٚ بنگلہٕ آسہِ پنُن، ہُہ آسہِ، یہِ آسہِ، بہٕ چھُس یورٕ اکٕے کتھ وَنان۔ بہٕ دَپان، چٲنی درٛے اگر ژےٚ خطہٕے چھُے۔ کیٛاہ حظ چھِ؟ ژٕ چھُکھ دوا چٮ۪تھ وٕنکٮ۪ن، ژٕ ہٮ۪ککھ وٕنکٮ۪ن کیٛاہ کھٮ۪تھ؟ میں تو ڈر گئی۔ ژٕ وَن تہٕ مےٚ، ژےٚ کَتھ پٮ۪ٹھ ٲسٕے ارشدَس سۭتۍ لڑٲے گٔمٕژ ہوٚتہِ پَتہٕ ٹاسراے تہِ کینٛہہ تام؟ ہتو، تٔمِس منٛگے مےٚ رۄپیَس 500 وۄزُم۔ بوٗزتھا، تٔمۍ ناو دِتۍ کِہیٖنۍ۔ تٔمۍ دِتی چوب۔ کیٛاہ دِتِن؟ چوب۔ ژےٚ گژھِ آسُن ہُہ دِل بوٚڑ۔ نو، دِل چھُ تیٚلہِ ویل مُشلی ساروی کھۄتہٕ بوٚڑ۔ ژےٚ دِیا وۄزُم؟ ہتو، مےٚ حظ دِژاے مِثال۔ مےٚ ہتو، بہٕ درٛایس تیٚلہِ تٔمِس رۄپیہِ۔ ہیلو دوستو، سٲری چھِ وَنان نریندر مودیَن کوٚر نہٕ کِہیٖنۍ، تٔمۍ کوٚر نہٕ کِہیٖنۍ، تٔمۍ کوٚر نہٕ کِہیٖنۍ، مگر تٔمۍ کوٚر۔ تٔمۍ بَنایہِ کاپیہِ۔ تُہۍ وٕچھِو، کورونا وایرسَس منٛز بیڈ مۄکلے، آکسیجن مۄکلیو، ویکسیٖن مۄکلے، مگر چالان کاپی مۄکلے نہٕ کینٛہہ۔ مےٚ کوٚرُکھ اسلام آباد ترٛیٚیہِ لَٹہِ چالان، بیٚیہِ وول اَسہِ گاڑِ منٛز کھکھرِ۔